یہِ چھِ وَنان یہِ ٹیٹوٗ۔ ٹیٹوٗ گوٚو سُہ کُس یُس زَن برونٛہہ ٲسۍ لیکھناوان سُہ کیٛاہ؟ ناو، کھٔنِتھ ناو ٲسۍ لیکھان۔ آز ڈِزاین، برونٛہہ ٲسۍ لیکھان ہُتھ کٔنۍ، آز چھِ لیکھان ڈِزاین۔ یہِ چھِ ژَمہِ اَندَر گژھان کیٛاہ؟ میٖل۔ یہِ چھِ ژَمہِ اَندَر گژھان میٖل۔ یہِ چھا جٲیِز کِنہٕ کِہیٖنۍ؟ گۄڈٕ چھُ وٕچھُن جٲیِز چھا کِنہٕ کِہیٖنۍ۔ شرعن چھُنہٕ یہِ جٲیِز کِہیٖنۍ۔ قرآنَس منٛز چھُ أکِس جایہِ آمُت، شیطانَن ہسا کوٚر وعدٕ، "ولآمرنهم فليغيرن خلق الله"۔ یِم ہسا بدلاوَکھ، یِمَن ہسا دِمہٕ بہٕ آرڈر، یِمَن ترٛاوٕ بہٕ یہِ چیٖز ذہنَس منٛز، یِم گژھن خۄداے سُنٛد تخلیٖق بدلاوُن۔ تُہۍ وٕچھِو، مُفسریٖن چھِ لیکھان کہِ یُس زَن یہِ لیکھُن چھُ اَندَر آسان یا یہِ بَناوُن، یہِ چھُ أتھۍ منٛز یِوان، شیطان سٕنٛز کامہِ منٛز یِوان۔ مولانا یوسف صٲب مرحوٗم میٖر واعظ سُنٛد تفسیٖر پٔرِو، رحمتہ، تَتھ منٛز تہِ چھُ لیکھِتھ۔ یہِ نہ سا چھُنہٕ شرعن جٲیِز کِہیٖنۍ۔ اس لیے ییٚمۍ یہِ کوٚرمُت چھُ، تٔمِس پَزِ بہرحال کانٛہہ نَتہٕ کانٛہہ علاج کَرُن۔ آز چھِ یِوان کیٛاہ تام دَپان مِٹان چھِ، لیکِن تیُتُے یوٗتاہ برداش ہیٚکہِ۔ اگر وۄنۍ ناقابلِ برداش اوس، تیٚلہِ گوٚو توبَے۔ تیٚلہِ کیٛاہ کَرُن؟ توبَے۔ وۄنۍ غسل وضوٗ یِیا کِنہٕ کِہیٖنۍ نہٕ؟ چوٗنٛکہِ یہِ چھُ آسان ژَمہِ تَل گوٚمُت، اَتھ چھَنہٕ نہ غسلَس پرٛابلِم، نہ چھُ وضوٗ پرٛابلِم، وضوٗ تہِ یی تہٕ عام طور پر چھِ وَنان غسل وضوٗ یی نہٕ، کیٚمہِ زَن غسل چھِ یِوان اَندَر، اگر کانٛہہ چیٖز ژَمہِ تَل گوٚو، تَمہِ پَتہٕ ژَمہِ پیٚٹھۍ آب پوٚک، غسل تہِ آو تہٕ وضوٗ تہِ آو۔ اگر یہِ ژَمہِ ہیوٚر آسہِ ہے، یہِ دِیہِ نہٕ آبَس پَکنہٕ کِہیٖنۍ تہِ نہٕ، نہ گژھِ ہے وضوٗ تہٕ نہ گژھِ ہے غسل۔ بہرحال وضوٗ تہِ گژھِ اور غسل تہِ گژھِ۔ یُس یہِ کران چھُ، سُہ چھُ غلط کران۔ اگر تٔمِس بسہوٗلت تکلیٖف بغٲر مُمکِن آسہِ اَتھ مِٹاوُن، مِٹاونٕچ گژھِ کوٗشِش کرٕنۍ۔ اگر زُوُک خطرٕ اوس یا پریشٲنی بڑنُک کانٛہہ اِمکان اوس، تیٚلہِ گژھِ کم از کم توبہٕ استغفار روزُن پران، کم از کم پٲنٛژِم کلمہٕ روزُن پران۔ پٲنٛژِم کلمہٕ کیٛاہ چھِ؟ استغفار روزُن پران حض۔ دپان نبی پاک صلی اللہ علیہ وسلم کے والدین کے بارے میں ہمارا کیا